كيف شكرا؟ وانت كيف شكرا؟ بات كوي بابا كوي بابا اشي نو وان بانو كور وان نو بانو Very good. تلا جيجر سروز امي سيد خڑوان سچو پانو نو هادیا هادیا كيد روزا ايه كيف ہوئی تھی زينب كيف ہوئی تھی ايه چه فرن كن بین تلا كيس فرن چو توي مي ہوئیو تا مي ہوئیو كيس فرن چو توي اخ ایک شرط کریو یہ نال موت کریو اخ ایک شرط آه یہ چھ فرینڈ تو چھ بیسٹ فرینڈز او کیوٹ بیبیز اچھا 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 تو چھ شکلش پہ مزے وان کوتا زیاد مزے پہ اچھا میڈم کس تو اصل اصل لگا ب میگش ناو ہا سونیا میڈم کیا اچھا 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 سونیا میڈم تُہۍ ما چھو بوش لگان پتہٕ زیادٕ ہاے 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 تِتھ اس یہ چھ انگلش فرینڈ چھ نا فرینڈ تہ بین تہ شوری کی